اسلام علیکم دوستو بہٕ چھُس پننٮ۪ن سارنٕے وٕچھن والٮ۪ن سلام پیش کران یہِ کٔرتو قبوٗل أزیُک ویٖڈیو چھُ سون رِلیٹِڈ بیٹری پٮ۪ٹھ یہِ ویٖڈیو چھُ مےٚ ییٚمہِ برونٛہہ تہِ کوٚڑمُت مگر یہِ چھُ مےٚ وٕنکیٚس یہِ ویٖڈیو ضوٚرتھ یوٗٹیوٗبس یوٗٹیوٗب خٲطرٕ ٹھیٖک چھا تہٕ کینٛہہ اِنفارمیشن اگر مےٚ کٲنٛسہِ تمہِ ساتہٕ وٕچھمُت آسہِ سُہ ہیٚکہِ وٕنکیٚس وٕچھِتھ ٹھیٖک چھا تہٕ بہٕ وَنہٕ حظ یہِ بیٹری کیاہ چھِ آسان ندیٖم صٲبی لیکھِتھ یہِ چھِ آسان ییٚتٮ۪ن اے ایچ چھُ آسان لیکھِتھ پرٛٮ۪تھ کُنہِ بیٹری چھِ آسان لیکھِتھ ییٚتٮ۪ن کیاہ چھُ لیکھِتھ اے ایچ ایمپِیر اَوَر ٹھیٖک چھا ایمپِیر اَوَر ٹھیٖک چھا یِتھٕے کٔنۍ چھُ سانٮ۪ن بَجن بیٹرین تہِ آسان لیکھِتھ ڈۄڈ ہَتھ اے ایچ ٹھیٖک چھا اَڑٮ۪ن چھُ آسان ہَتھ اے ایچ اکھ ہَتھ شیٖتھ اے ایچ زٕ ہَتھ اے ایچ ٹھیٖک چھا بیٹرین آسان لیکھِتھ أسۍ وٕچھو أسۍ ترٛاوو آز کیاہ چھِ وَنان اَتھ لوڈ ترٛٮ۪نؤنی بیٹرین ہَتھ واٹ یا ڈۄڈ ہَتھ واٹ اکھ ہَتھ شیٖتھ واٹ یا بیٚیہِ ترٛاوو أسۍ زٕ ہَتھ اے ایچ نۄمَن ترٛاوو أسۍ لوڈ کینٛہہ أسۍ وٕچھو کُس کوٗتاہ بیک اَپ دی ٹھیٖک چھا تہٕ ندیٖم صٲب یہِ نزدیٖک أسۍ وٕچھو سانہِ بیٹری کیاہ چھِ اگر أسۍ ہَتھ اے ایچ نِمو ہَنڈرنٛڈ اے ایچ ٹھیٖک چھا بیٚیہِ کیاہ چھِ اکھ ہَتھ تہٕ پَنٛژاہ اے ایچ ٹھیٖک چھا بیٚیہِ کیاہ چھِ آسان اکھ ہَتھ تہٕ شیٖتھ اے ایچ بیٚیہِ کیاہ چھِ آسان زٕ ہَتھ اے ایچ ٹھیٖک چھا گۄڈٕ وَنہٕ بہٕ أکیٛاہ یہِ اے ایچ چھُنہ اے ایچ گوٚو ایمپِیر اَوَر ٹھیٖک چھا اَمیُک مطلب کیٛاہ گوٚو یُس یہِ ییٚتٮ۪ن یہِ ہَتھ اے ایچ گوٚو یَتھ منٛز چھُ ہَتھ ایمپِیر کیٛاہ چھِ وَنان کَرَنٛٹ ٹھیٖک چھا ہَتھ ایمپِیر دی أکِس گٲنٛٹَس خٲطرٕ ٹھیٖک چھا ہَتھ ایمپِیر اگر ژٕ یَتھ ہَتھ اے ایچ بیٹری اگر ژٕ ہَتھ ایمپِیر کَڑکھ نہ یہِ دی اَکھ گٲنٛٹہٕ ٹھیٖک چھا یہِ دی ڈۄڈ ہَتھ ایمپِیر اگر ژٕ کیٛاہ چھِ وَنان کَڑکھ ییٚمہِ ڈۄڈ ہَتھ بیٹری منٛز یہِ دی اَکھ گٲنٛٹہٕ یہِ دی اکھ ہَتھ شیٖتھ ایمپِیر اگر ژٕ ییٚمہِ منٛز کَڑکھ یہِ دی اَکھ گٲنٛٹہٕ ٹھیٖک چھا اگر کیٛاہ چھِ وَنان زٕ ہَتھ ایمپِیر کَڑکھ یہِ تہِ دی اَکھ گٲنٛٹہٕ ٹھیٖک چھا ایٚکاڈِنٛگلی اَسہِ چھِ أسۍ کَرو گۄڈٕ اَسہِ چھُ یُس تہِ اَسہِ سون لوڈ چھُ آسان یہِ چھُ آسان ہمیشہِ اَسہِ واٹَن منٛز ٹھیٖک چھا واٹَن منٛز آسان لوڈ أسۍ کَرو گۄڈٕ یہِ اے ایچ کَنوٲٹ اِن ٹُو واٹ ٹھیٖک چھا أسۍ ترٛاوو پَتہٕ ہَتھ واٹ لوڈ مےٚ چھِ پاے اے ایچ ضربہِ وولٹ اِز ایٖکول ٹُو واٹ اَوَر ٹھیٖک چھا ایمپِیر اَوَر اِنٹوٗ وولٹیج چھُ آسان برابر واٹ اَوَر ٹھیٖک چھا گوٚو ایمپِیر کَرو أسۍ ضربہِ وولٹیجَس سۭتۍ وولٹیج چھِ اَسہِ پَے یہِ چھِ آسان 10 وولٹ بیٹری ٹھیٖک چھا تیٚلہِ کیٛاہ آسہِ سون یہِ ہَنڈرنٛڈ اے ایچ بدلہٕ ترٛاوون أسۍ 10 وولٹ یہِ نیرِ واٹ اَوَر ٹھیٖک چھا یہِ کوٗتاہ بَنہِ 10 شیٚتھ واٹ اَوَر ٹھیٖک چھا وۄنۍ گوٚو یَتھ منٛز اگر أسۍ ییٚمیُک مطلب کیٛاہ گوٚو اوٚتانۍ اوس ہَتھ ایمپِیر دی ہا یہِ ہَتھ ایمپِیر کَرَنٛٹ اگر أسۍ کَڑو ییٚمہِ بیٹری منٛز یہِ دِیہِ اَکھ گٲنٛٹہٕ وۄنۍ چھُ 10 شیٚتھ واٹ اگر أسۍ کَڑو یہِ دِیہِ اَکھ گٲنٛٹہٕ ٹھیٖک چھا 10 شیٚتھ واٹ اگر لوڈ ترٛاوو یَتھ ہَتھ اے ایچ بیٹری یہِ دِیہِ اَکھ گٲنٛٹہٕ ٹھیٖک چھا یہِ تہِ کَرو کَنوٲٹ اَکھ ہَتھ پَنٛژاہ اِنٹوٗ 10 یہِ بَنہِ واٹ اَوَر ٹھیٖک چھا یہِ کیٛاہ بَنہِ 0 ٹھیٖک چھا یہِ کَرو کیٛاہ چھُ ناو مَلٹِپٕلَے یہِ چھُ تھوڑا اَسہِ یہِ بَنہِ 15 ضربہِ 10 یہِ بَنہِ 1160 تقریٖباً ضربہِ 10 15 ضربہِ 10 1 ہَتھ 60 ٹھیٖک چھا اَکھ ہَتھ تہٕ شیٖتھ ٹھیٖک چھا واٹ اَوَر ٹھیٖک چھا اگر أسۍ یوٚتَن واتو 1 ہَتھ تہٕ شیٖتھ ٹھیٖک چھا اِنٹوٗ ییٚمہِ بدلہٕ اے ایچ کَرو 10 کیٛاہ چھِ وَنان وولٹ ٹھیٖک چھا یہِ فارمولا چھِ ایپلاے کَرٕنۍ ییٚتہِ کَنوٲٹ کَرنہٕ خٲطرٕ واٹ اَوَر اَوَرَس منٛز ٹھیٖک چھا یہِ چھُ ایمپِیر اَوَر ٹھیٖک چھا واٹ اَوَر بَناونہٕ خٲطرٕ چھُ ایمپِیر اَوَر کَرُن وولٹَسٕے ضرب وولٹ چھِ آسان 10 وولٹ یِم بیٹری ٹھیٖک چھا گوٚو 10 ضربہِ 10 وولٹ بَنہِ واٹ اَوَر ٹھیٖک چھا 1 ہَتھ 15 ضربہِ 10 وولٹ بَنہِ واٹ اَوَر ٹھیٖک چھا یہِ کیٛاہ بَنہِ یہِ بَنہِ 1160 واٹ اَوَر یہِ کیٛازِ کوٚر مےٚ واٹَس منٛز کَنوٲٹ کیٛازِ سُہ یِم أسۍ بَلب چھِ آسان أسۍ چھِ ترٛاوان سُہ واٹہٕ حِسابٕے لوڈ ییٚتٮ۪ن کیٛاہ بَنہِ 10 ضربہِ 10 واٹ اَوَر ٹھیٖک چھا 12 دُنہِ 24 24 شیٚتھ واٹ اَوَر ٹھیٖک چھا آیہِ مےٚ سورُے واٹَن منٛز اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ وۄنۍ سٲرسٕے 7 واٹ لوڈ
أسۍ چھُ سانہِ بیٹری کُس کوٗتاہ ٹایم دی ییٚتٮ۪ن گوٚو ڈیسٹری خبر کوٚت ٹھیٖک چھا یہِ فارمولا ایپلاے کرنہٕ خٲطرٕ 100 AH بیٹری اگر أسۍ یتھ کرو 100 AH کرو أسۍ ملٹِپلاے باے 10 وولٹ 10 وولٹ کیازِ بیٹری چھےٚ 10 وولٹ ٹھیٖک چھُ یہِ بَنہِ 100 × 12 سُہ بَنہِ 62 واٹ ٹھیٖک چھا یِتھٕے کٔنۍ بَنہِ 180 واٹ ٹھیٖک چھا اَمہِ پَتہٕ تراوو ایٹ لوڈ 100 واٹ 7 واٹ تراو بہٕ 7 ایمپِیَر AH بیٹری تہِ 1.5 ایمپِیَر بیٹری تہِ 180 AH بیٹری تہِ 100 AH بیٹری ییٚتٮ۪ن کیاہ بَنہِ تیٚلہِ 62 واٹ اَوَر ڈِوایڈِڈ باے 100 واٹ ٹھیٖک چھا 200 صرف واٹ ژھٕنہِ تیٚلہِ گژھِ 10 اَوَر تیٚلہِ دِیا سٲنۍ 100 AH بیٹری ییٚلہِ اَتھ 7 واٹ لوڈ تراوو یہِ دِیا 10 گٲنٛٹہٕ ٹھیٖک چھا یہِ کوٗتاہ دی 1 شیٖتھ واٹ اَوَر ڈِوایڈ باے 12 × 18 ٹھیٖک چھا ییٚلہِ اَتھ 7 واٹ لوڈ تراوو 002 واٹ اَتہِ کیاہ نیرِ 18 گٲنٛٹہٕ سٲنۍ 1.5 بیٹری گژھِ تیٚلہِ دِنۍ 18 گٲنٛٹہٕ 7 واٹَس پٮ۪ٹھ 7 واٹ لوڈ ترٲوِتھ یہِ وٕچھو 2160 واٹ اَوَر ییٚلہِ اَتھ تراوو 100 واٹ ٹھیٖک چھا واٹ گژھِ 1 0 1 0 یہِ 1 0 واتہِ یوٚتَن یہِ دِ ییٚلہِ سٲنۍ 1.5 گٲنٛٹہٕ دِیا تیٚلہِ سٲنۍ 180 کیاہ چھِ وَنان ایمپِیَر بیٹری AH بیٹری تیٚلہِ وٕچھو 2400 واجن کیاہ دی 7 واٹَس پٮ۪ٹھ 100 واٹ ٹھیٖک چھا یہِ دیُت اَسہِ ییٚمیُک مطلب کیاہ درٛاو اَسہِ اگر ہسا اَسہِ 7 AH بیٹری آسہِ 7 AH بیٹری آسہِ تَتھ ترٛاوو لوڈ 7 واٹ سۄ گژھِ تیٚلہِ اَسہِ 10 گٲنٛٹہٕ دِنۍ ٹھیٖک چھا 1.5 AH بیٹری گژھِ دِنۍ اَسہِ تیٚلہِ 18 گٲنٛٹہٕ ٹھیٖک چھا 180 بیٹری کیاہ گژھِ دِنۍ 1.5 گٲنٛٹہٕ ٹھیٖک چھا تہٕ 2400 بیٹری کیاہ گژھِ دِنۍ تیٚلہِ 24 گٲنٛٹہٕ ٹھیٖک چھا یہِ کوٚر اَسہِ کیاہ چھِ وَنان رَف یہِ چھِ اکھ کَلکُلیشن اکھ مگر بہٕ چھُس پَننہِ سارنٕے کَسٹمَرو وَنان یَتھ منٛز چھِنہٕ أسۍ کیاہ چھِ وَنان کینٛہہ چیٖز کَران کَنسِڈر کِہیٖنۍ پاوَر فیکٹر چھُ اکھ کیاہ چھِ وَنان پویِنٛٹ اکھ یُس نہٕ یَتھ منٛز کَنسِڈر کَران چھِ کِہیٖنۍ اِنوٲٹر کوٗتاہ بوٚڑ چھُ کیاہ چھِ وَنان یہِ چھا 8.5 شیٚتھ چھا 1.5 شیٚتھ یہِ کُس 10.5 شیٚتھ چھُ سُہ تہِ چھُس نہٕ بہٕ یَتھ منٛز کَنسِڈر کَران کِہیٖنۍ ٹھیٖک چھا ییٚتٮ۪ن چھُس بہٕ کَران کَنسِڈر فرٛٮ۪ش بیٹری ٹھیٖک چھا بیٹری ہِنٛدۍ ایج تہِ چھُس نہٕ بہٕ کَران کَنسِڈَر کِہیٖنۍ ٹھیٖک چھا یا مٔنٛزۍ چھِ أسۍ اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ پاوَر نِوان سۄ تہِ گژھِ رٮ۪زِسٹَنٕس تَمِچ تہِ گژھِ رٮ۪زِسٹَنٕس اٮ۪ڈ سۄ تہِ چھُس نہٕ بہٕ کَنسِڈَر کَران کِہیٖنۍ ٹھیٖک چھا یہِ کوٚر اَسہِ اِنشاء اللہ رحمٰن کیٛاہ چھِ وَنان بیٛاکھ ویٖڈیو تہِ کھالو أسۍ اَتھ یَتھ بیٹری پٮ۪ٹھ یہِ ہوو مےٚ تۄہہِ آز کیٛاہ چھِ وَنان یِم زَن سانہِ بیٹری چھِ سۄ کوٗتاہ بیک اَپ گژھِ دِنہِ ییٚلہِ تَتھ 7 واٹ لوڈ ترٛاوو بہٕ چھُس پنٛنٮ۪ن سارنٕے وٕچھَن والٮ۪ن رِکوٮ۪سٹ کَران اَسہِ چھِ یوٗٹیوٗب چَنَل یَتھ زَن ناو چھُ رِیاض بَٹ سۄ کٔرِو سَبَسکرٛایب ٹھیٖک چھا مےٚ چھِ پوٗرٕ اُمید تُہۍ کٔرِو سَبَسکرٛایب باقٕے وَسَلام